نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلزٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیٖتا۔ یَتھ چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ آز چھِ 17ہِم ادھیاے۔ اوم شری پرماتمنے نمہ۔ 17ہِم ادھیاے۔ شرٛدھا ترٛیہِ وِبھاگ یوگ۔ 17ہِم ادھیاے۔ ارجُن واچ۔ گۄڈٕنیُک شلوک۔ یہ شاستر ودھم اتسرجے یجنتے شرٛدھیا انوِتاہ، تیشاں نِشٹھا تو کا کرشن ستتم آہو رجو تمہ۔ اَمیُک ارتھ۔ شاستر وِدِ ورٲے آچرن پنُن کٔرِتھ پرمیشرس آسہِ یُس پوٗزان، مگر تس بھکتِس آسہِ شرٛدھا بھاو۔ ارجن شری کرشنس چھُ پرٛژھان، ساتوِکی، راجسی، تامسی اوستایہِ منٛز ونتم اوستا کۄس چھِ آسان؟ آہار وِہارُک گیان وٮ۪ژھناوان 17ہمہِ ادھیایہِ منٛز پانہٕ بھگوان۔ شرٛدھایہِ ہٕنٛدِ سٲری الگ الگ بھاو، بیٚیہِ دان دِنکُے سورُے گیان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان ساکشات پانے کرشن بھگوان۔ بھگوان واچ، دوٚیِم شلوک۔ ترٛوِدھا بھوتی شرٛدھا دیہِناں سا سوبھاوجا، ساتوِکی راجسی چیو تامسی چ اِتی تاں شృणु۔ ساتوِکی راجسی چیو تامسی چ اِتی تاں شృणु۔ اَمیُک ارتھ۔ شری کرشن ونان تس، بوز وۄنۍ ارجن، ترٛٮ۪ن قٕسمن ہٕنٛدِ شرٛدھا بھاو۔ ستو گۄن، رجو گۄن بیٚیہِ چھِ یِم چھی آسان، بیٚیہِ تمو گۄنکُے سٲری سوبھاو۔ ستو گۄن، رجو گۄن یِم چھی آسان، بیٚیہِ تمو گۄنکی سٲری سوبھاو۔ پرو کرمو پرکرت گۄنو انُسار، دیہہ دٲری منُش یِمن پرٛاوان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان ساکشات پانے کرشن بھگوان۔ ترٛیٚیِم شلوک۔ ستو انوروٗپا سروسیہ شرٛدھا بھوتی بھارت۔ شرٛدھا میا ایم پُرشا یا یت شرٛدھا سہ ایو سہ۔ اَمیُک ارتھ۔ انتا کرنن انسار ارجن، منشس پنٕنۍ پنٕنۍ شرٛدھا چھِ آسان، تِکیازِ پننیو گۄنو بیٚیہِ سوبھاو انُسار خاص اکھ شرٛدھا تس چھِ پٲدٕ سپدان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان ساکشات پانے کرشن بھگوان۔ ژوٗرِم شلوک۔ یجنتے ساتوِکا دیوان یکش رکشانسی راجسا، پریتان بھوت گنان چ انے یجنتے تامسا جنا۔ اَمیُک ارتھ۔ ساتوِک اِنسان دیون چھُ پوٗزان، راجس منُش راکشن چھُ پوٗزان۔ تامس سوبھاوٕکۍ سٲری اِنسان تہٕ پریتن چھِ پوٗزا کران، بھوٗتن تہٕ پریتن چھِ پوٗزا کران۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ پوٗنٛژِم شلوک۔ اشاستر وِہِتم گورم تپینتے یہ تپو جناہ، دمبھ اہنکار سنیکتاہ کام راگ بل آنوِتاہ۔ کرشینتہ شریرستھم بھوت گرامم اچیتساہ، مام چ ایو انتہ شریرستھم تان ودھی آسُر نشچیان۔ پوٗنٛژمہِ تہٕ شیٚیِمہِ شلوکُک عرض۔ ترٛاونٕے اہنکار تہٕ شاستر وِدِ ورٲے، منس منٛز تھٲوِتھ دیش بیٚیہِ کامنا۔ سنسار سۄکھو باپتھ یِم چھِ کران بھجن کیٖرتن تپ جپ اُپواس۔ اَمہِ سۭتۍ چھِ آتماے بیٚیہِ پرمیشورس کشٹ واتناوان یِتھۍ اِنسان۔ اَسُر سوبھاو بیٚیہِ موٗرکھ منُش نادان، اَتھ سوبھاوس چھُے وننہٕ یِوان۔ رژِ رژِ اَمِکُے چھُ گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ سٔتِم شلوک۔ آہاراتھ اپی سروسیہ ترِودھا بھوتی پریا، یجنو تپو تتھا دانم تیشاں بھیدم اِمم شرٛنُ۔ اَمیُک ارتھ، آہار تہِ ترٛٮ۪ن قٕسمن ہُنٛد آسان۔ ترٛٮ۪ن قٕسمن ہُنٛد چھُ یجنیہ، تپ تہٕ دان۔ منشس پرکرژ انسار چھُ آسان یِمو منٛزٕ ٹوٹھ کانٛہہ اکھ آہار۔ وۄنۍ بوز ارجن اَمِکُے ویاکھیان، الگ الگ وٮ۪ژھنٲوِتھ وَنَے یہِ گیان۔ رژِ رژِ اَمِکُے چھُ گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ ٲٹھِم شلوک۔ آیو ستو بل آروگیہ سکھ پریتی وِوردھن، رسیا سنگدا ستھرا ہردیا آہارا ساتوِک پریا۔ اَمیُک ارتھ، شیٖتل سوبھاوس ساتوِک اِنسانس ٹوٹھ چھُ شُہُل مۄدُر سِتھر آہار۔ شرٛوژِ صاف تازٕ بوٗزن بیٚیہِ رسہٕ دار آسُن، سُہ گژھِ بیٚیہِ سٲدٕروار۔ بل بُدھی آیُ تہٕ آروگیہ تھاوان، بیٚیہِ شانت سوبھاو من چھُ روزان۔ رژِ رژِ ہیٚچھناوان اَمِکُے گیان، ساکشات پانے کرشن بھگوان۔ نٔیِم شلوک۔ کٹمل لون اتی اوشن تیکشن روکش وداہِناہ، آہارا راجسے اِشٹا دُکھ شوک آمے پردا۔ دٔہِم شلوک۔ یاتیامم گت رسم پوٗتے پریوشِتم چ یت، اُچھِشٹم اپی چ امیدم بھوجنم تامس پریم۔ اَمیُک ارتھ، شوقیٖن منشس راجس سوبھاوس گرم تہٕ خۄشک آہار خۄش کران۔ یِتھِس منشس بوٗزن پرٛے آسان، قسط ژوٚک داہ کارُک مثال دار۔ اَمہِ بوزنُک چھُس یُتھ چاو آسان، اَتھ وُچھتھٕے چھُس من تنبلان۔ دٔہِم شلوک۔ اندھکارس منٛز تامسِک اِنسان، بے مزٕ تہٕ ژھوٚٹ آہار ژھانٛڈان۔ تس چھُ ٹوٹھ کالُک تہٕ ہوٚتمُت آہار، یُس چھُس کرٛودس تس دِوان آکار۔ منشس پزِ نہٕ زانٛہہ تہِ مٔشراوُن ترٛٮ۪ن قٕسمن ہُنٛد یُس چھُ آہار۔ رژِ رژِ ہیٚچھناوان اَمہِ کُے گیان، ساکشات پانے کرشن بھگوان، ساکشات پانے کرشن بھگوان۔ جے شری کرشنا۔ از مہرا پٔرۍ 10 شلوک، پگاہ پرو وارٕ کارٕ 11ہِم شلوک۔ نمسکار تہٕ پرنام مہرا چھُو تۄہہِ میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہرا بھگوت گیتا۔ أسۍ چھِ پران وٕنکیٚنَس 17ہِم ادھیاے۔ اَتھ پٔرۍ اَسہِ وٕنیُک تامَتھ 10 شلوک۔ وٕنکیٚنَس پرہوس، از پرہوس 11ہِم شلوک۔ ہری اوم۔ اوم پرماتمنے نمہ۔ اپھل آکانکشبھی یجنیہ ودھدرشٹا یا یجتے۔ یشٹویم ایویتی منہ سمادھایہ سہ ساتوکہ۔ 12ہِم شلوک۔ ابھسندھیتوا پھلم دمبھارتھم اپی چ ایو یت۔ یجتے بھرت شریشٹھ تم یجنم ودھی راجسم۔ 11ہمہِ تہٕ 12ہمہِ شلوکُک ارتھ۔ کرتویہ زٲنِتھ شاستر وِدِ سان، یژھا پھل چہِ ترٛٲوِتھ ییٚلہِ یٔگہِ کران۔ کامنایہِ ورٲے یُس یٔگہِ کرنہٕ یِوان، ساتوِکی یٔگہِ تتھ چھُ وننہٕ یِوان۔ یٔگہِ یُس یشہِ باپتھ کرنہٕ یِوان، پھلٕچ یژھا یتھ یٔگنس کرنہٕ یِوان۔ بیٚیہِ کامنایہِ پوٗرن گژھن باپتھ تس یٔگس راجس یٔگہِ چھِ ونان۔ رژِ رژِ امہِ کُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ 13ہِم شلوک۔ ودھیہینم اسرشٹ انم منترہینم ادکشنم۔ شردھا ویرہتم یجنم تامسم پریچکشتے۔ امیُک ارتھ، شاستر انُسار ییٚلہِ یٔگہِ چھِنہٕ کران، وِدھِوت منتر یتھ یٔگس نہٕ پران، کانٛہہ تہِ یٔگہِ دان دکشنایہِ ورٲے کران، یٔگہِ یُس چھِنہٕ کران شردھایہِ سان، کانٛہہ تہِ یٔگہِ دان دکشنایہِ ورٲے کران، یٔگنہِ یُس چھِنہٕ کران شردھایہِ سان۔ بیٚیہِ یتھ یٔگنس نہٕ وید چھِنہٕ بٲگراوان، تس یٔگنس تامس یٔگہِ چھِ ونان۔ رژِ رژِ امہِ کُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ 14ہِم شلوک۔ دیو دِج گُروٗ پراگیہ پوٗجنم شوچم آرجوم۔ برہمچریم اہنسا چ شاریرم تپا اُچتے۔ امیُک ارتھ، مول موج برہمن تہٕ گۄرس یُس چھُ پوٗزان، برہمچٲرۍ سرل سوبھاو سان، مہاپُرش گیٲنین تہٕ پرمیشور سُنٛد اہنسا بھاو کرِ شروژِ من دھیان۔ یُس کانٛہہ نِرنتر یی چھُ کران، شریٖرٕچ تپسیا اتھ چھِ ونان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ 15ہِم شلوک۔ انودویگکرم واکیم ستیم پریہ ہتم چ یت، سوادھیای ابھیاسنم چ ایو وانگمیم تپا اُچیتے۔ اَمیُک ارتھ۔ پٔزۍ یٲرۍ ہِت کٔرۍ بیٚیہِ مٔدٕر بٲشی، نٮ۪تھ نِرنتر یِم چھِ ویدن پران۔ شاستر وِدھِوت دھرم پالن کٔرِتھ، کٲنٛسہِ چھِنہٕ کُنہِ قٕسمہٕ کشٹ دِوان۔ منشہِ سٕنٛدِسٕے اتھ سوبھاوس تہٕ بھاوس وٲنی تپسیا چھُ وننہٕ یِوان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ 16ہِم شلوک۔ منح پرسادہ سومیہ تم مونم آتم ونگرہ، بھاو سمشدھہ اتی ایتت تپا مانسم اُچیتے۔ اَمیُک ارتھ۔ منس منٛز تھٲوِتھٕے سنتوش تہٕ سنیم سۭتۍ ہٮ۪تھ گمبھیٖر بیٚیہِ سرل سوبھاو، سنژتھ من ہٮ۪تھ شۄدھ انتا کرن، اتھ سوبھاوس تہٕ سارنٕے یِمن گۄنن پرٛٲوِتھ یِمن یُس منش چھُ ورتاوان، منٕچ تپسیا أتھۍ وننہٕ یِوان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ 17ہِم شلوک۔ شرٛدھیا پریا تپتم تپو تت ترٛوِدھم نریہ، اپھل آکانکشبھی یُکتے ساتوِکم پریچکشتے۔ اَمیُک ارتھ۔ تپسیایہِ ہٕنٛدٮ۪ن یِمن ترٛٮ۪نوٕنی باون کرِ یُس یُتھ تپ زپ شرٛدھایہِ سان۔ تپسیا کرِ ترٛٲوِتھ پھلٕچ کامنا، کٔرِتھ صرف پرمیشورسٕے یاد۔ اتھ تپسیایہِ چھُے دیوی شرٛدھایہِ سان ساتوِک تپسیا وننہٕ یِوان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ 18ہِم شلوک۔ ستکار مان پوٗجارتھم تپا دمبھین چ ایو یت، کریتے تت پروکتم راجسم چلم ادھروم۔ اَمیُک ارتھ۔ تپ زپ آدر ستکار باپتھ پنٕنۍ پوٗزاے تہٕ پاکھنڈ سوبھاو سان ہٮ۪تھ سوارتھ ییٚلہِ یُتھ تپ زپ کران، کھٮ۪نٕکۍ پھل وول یُتھ تپ چھُ آسان۔ زیادٕ سم یژھ یِژھ تپسیا نہٕ پوشان، رازسی تپسیا اتھ چھِ ونان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ 19ہِم شلوک۔ موٗڈھ گراہین آتمنا یت پیٖڈیا کریتے تپا، پرسیہ اُت سادھنارتھم وا تت تامسم اداہرتم۔ اَمیُک ارتھ۔ یُس تپہٕ ہٹہٕ پوٗرٕ وقتہٕ مُڈٕ باوٕ سان، من بیٚیہِ شریٖرس چھُ پیٖڈا دِوان۔ آتما بیٚیہِ وٲنی خٲطرٕ اگر یُتھ تپہٕ کشٹ دایک چھُ باسان۔ بیٚیہِ لوٗکن کشٹ دِنہٕ باپتھ اگر کران، اتھ تپسیایہِ تامس تپ ونان۔ 20ِم شلوک۔ داتویم اِتی یت دانم دیتے انوپکارِنے، دیشے کالے چ پاترے چ تت دانم ساتوِکم سمرتم۔ اَمیُک ارتھ۔ کرتوِ زٲنِتھ تہِ ترٛٲوِتھ پھلٕچ یژھا، بیٚیہِ پنٕنہِ دانُک نہٕ ژھانٛڈِ اُپکار۔ دیش کال پاتر وٕچھِتھ یِیہِ دِنہٕ دان، ساتوِک دان تتھ چھُ وننہٕ یِوان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ ہری اوم، ہرے کرشنا۔ از مہرا پٔرۍ یتھ 20 شلوک، پگاہ پرہوس وارٕ کارٕ 21ِم شلوک۔ ہری اوم۔ نمسکار تہٕ پرنام مہراج چھو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہرا بھگوت گیٖتا۔ یہِ چھِ أسۍ پران 17ِم ادھیاے۔ وٕنیُک تام پٔرۍ اَسہِ 17مہِ ادھیایہِ، پٔرۍ اَسہِ وٕنیُک تام 20 شلوک۔ از پرہوس 21ِم۔ اوم پرماتمنے نمہ۔ یت تو پرتی اُپکارارتھم پھلم اُدیشیہ وا پُنہ، دیتے چ پرِکلشٹم تت دانم راجسم سمرتم۔ اَمیُک ارتھ۔ اُپکار باونا تہٕ کامنا پھلچ ہٮ۪تھ، کلیش پوٗروک بے من تہٕ کرٛوٗدھ سان، بجر پنُن ہاوُن تہٕ ہاوٕ باوُک دان، راجسی رجوگنی دان اتھ ونان، راجسی رجوگنی دان اتھ ونان۔ یُتھ دان دِنہٕ سۭتۍ چھُنہٕ اِنسان دٲنی منُش زانٛہہ وننہٕ یِوان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ 22ِم شلوک۔ ادیش کالے یت دانم اپاتریبھیہ چ دیتے، اسत्कृतम् अवज्ञातं तत् तामसम् उदाहृतम्। اَمیُک ارتھ۔ دیش کال تہٕ پاتر وٕچھنَے یُس دِوان، کوقتس کوپاترس کٔرِتھ انادر، کپٹی بٔنِتھ جبرن بیٚیہِ روبہٕ سان، غٲر جایہِ کوپاترس تہِ انہٕ مانۍ۔ یِتھ کٔنۍ دان دِنہٕ کِس ویوہارس دان تامس تہٕ اندھکارُک ونان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان، ساکشات پانے کرشن بھگوان۔ 23ِم شلوک۔ ॐ तत्सत् इति निर्देशः ब्रह्मणा त्रिविधः स्मृतः। ब्रह्मणा तेन वेदाः च यज्ञाः च विहिताः पुरा। اَمیُک ارتھ۔ اوم تت ست، یِم ترٛےٚ شبد چھِ آسان ست چِت آنند گن برہم سُنٛد ناو، ویدِک منتر اُچارن کرنہٕ وِزِ برہما سنتُشٹ باپتھ یٔگۍ ییٚلہِ کران۔ سرٛشٹی انادِ کال پٮ۪ٹھٕ چھِ آمٕتۍ گۄڈٕنٮ۪تھ یِہوٚے منتر برہمن پران۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان ساکشات پانے کرشن بھگوان۔ 24ہِم شلوک۔ تسمات اوم اِتی اُداہرتے یگیہ دانہ تپঃ کریا پرورتنتے ودھا اُکتا ستتم برہم وادِنام۔ اَمیُک عرض۔ سٲری یوگی مہا پُرش مہاتما یگہِ کرنہٕ برونٛٹھ یا دِنہٕ وِزِ دان، تپ زپ روٗپی کرٛیاین ہٕنٛدِ برونٛٹھ شاستر وِدِ سان ییٚلہِ تِم چھِ کران۔ پرماتما ناو سۭتۍ آرمبھ کٔرِتھ اوم شبدُک گۄڈٕ اُچارن کران۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان ساکشات پانے کرشن بھگوان۔ 25ہِم شلوک۔ تت اِتی انبھِسنٛدھاے پھلم یگیہ تپঃ کریا دان کریا چ وِوِدھا کرینتے موکش کانکشِبھِ۔ اَمیُک عرض۔ پرماتما سُنٛد سورُے چھُ آسان تپ زپ یگِچ کرٛیایہِ بیٚیہِ دان ترٛٲوِتھ پھلچ کامنا یِمن کرٛیاین لُکہٕ کلیان باپتھ ییٚلہِ کران۔ پرم برہمس یہِ سورُے کٔرِتھٕے ارپن، تت شبدُک ارتھ أتھی چھِ ونان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان ساکشات پانے کرشن بھگوان۔ 27ہِم شلوک۔ ست بھاوے سادھو بھاوے چ ست اِتی ایتت پریُجیتے۔ پرشستے کرمنی تتھا ست شبدو پارتھ یُجیتے۔ اَمیُک عرض۔ پرم لکش بھکتی مے یگیُک آسان، پرم پوٚز پرماتما یتھ ونان۔ پزِ بھاوناے تہٕ شرٛشٹھ بھاو یتھ چھِ کران، ست شبدُک ارتھ یِہوٚے چھُ آسان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان ساکشات پانے کرشن بھگوان۔ 27ہِم شلوک۔ یگیے تپسی دانے چ استھِتیہ ست اِتی چ اُچیتے۔ کرم چ ایو تت ارتھیم ست اِتی ایو ابھِدھیتے۔ اَمیُک ارتھ۔ پرٛسن کرنہٕ باپتھ یِتھ کٔنۍ چھِ کران پرم برہمس تپ زپ یگہِ تہٕ دان۔ یِتھ کٔنۍ پرم پوٚز پرماتما چھُ، تیُتھُے ست یِمن کرمن چھِ ونان۔ پزرُک تہٕ پرمیشور سُنٛد یہِ سورُے ہری اوم تت ست أتھۍ چھِ ونان۔ رژِ رژِ اَمِکُے گیان ہیٚچھناوان ساکشات پانے کرشن بھگوان۔ 28ہِم شلوک۔ اشردھیا ہُتم دتم تپہ تپتم کرتم چ یت است اِتی اُچیتے پارتھ ن چ تت پریتی نو اِہ۔ اَمیُک عرض۔ شرٛدھایہِ ورٲے جپ تپ یٔگۍ بیٚیہِ دان، چاہے شُبھ کرمٕے چھِ باسان۔ توتہِ چھُے سورُے سُہ اَپزُے آسان، ویوہارُک ہاو باو تتھ ونان۔ ویرتھ بیٚیہِ جایہِ چھُے سورُے یہِ گژھان، یتھ زنمس بیٚیہِ نوٮ۪ن زنمن۔ زِندٕ پانس یا مٔرِتھٕے منشس، یِتھِ جپ تپ یٔگیُک نہٕ لابھ میلان۔ آہار وِہارُک گیان وٮ۪ژھناوان، 17مہِ ادھیایہِ منٛز پانہٕ بھگوان۔ شرٛدھایہِ ہٕنٛدۍ سٲری الگ الگ باو، بیٚیہِ دان دِنکُے سورُے گیان۔ رژِ رژِ یی اتھ منٛز چھُ ہیٚچھناوان، ساکشات پانہٕ شرٛی کرشن بھگوان۔ رژِ رژِ یی اتھ منٛز چھُ ہیٚچھناوان، ساکشات پانہٕ شرٛی کرشن بھگوان۔ ہری اوم۔ 17ہِم ادھیاے مہرا وٲژ اند۔ اوم تت ست اِتی شرٛیٖمد بھگوت گیٖتاسُ اُپنِشدسُ برٛہم ودیایام یوگ شاسترے شرٛی کرشن ارجُن سنوادے شرٛدھاترٛیہ وِبھاگ یوگ نام سپتدشو ادھیایہ۔ ہری اوم، ہری اوم، ہری اوم تت ست۔